ادٕ سوزنہٕ اسہِ یِہٕنٛدۍ گُنڈٕ، شیٚے شیٚے ذمہٕ وارٕ پروگرام کرنے۔ باندھ باندھ کے لال ہوتا ہے۔ تم روکو گے ہمارے پروگرام کو؟ ہاں، سنو میری بات۔ دشمن سے کہو، اپنا ترکش چاہو تو دوبارہ بھر لائے۔ اس سمت کروڑوں سینے ہیں، اس سمت اگر ہے تیر بہت، سو جائے کفیل اب کچھ بھی ہو۔ ہر حال میں اپنا حق لیں گے، عزت سے جیے تو جی لیں گے، یا حسین کی طرح جام شہادت پی لیں گے۔ وہ کان کھول کے سن لے، نسب مبارک ربانی، نسب مبارک ربانی، نسب ادارک مبلغین، ژٕ کرکھ مےٚ پٮ۪ٹھ سُہ ٹریٹمنٹ، ژٕ کرکھ مےٚ سۭتۍ سُہ ٹریٹمنٹ۔ ژٕ ونکھ بیٚین باقین، تُہۍ چھِو دیوبندین ہٕنٛدٮ۪ن یِمن کُرسین منٛز پٮ۪ٹھ بیٚہوان، تُہۍ چھِو دوسروں کے گود میں بیٹھے کہ بیٹھ گئے آپ؟ خود کن کے گود میں بیٹھتے ہو؟ ضرورت اگر آئینہ دیکھنے کی ہے، مجھے بلاؤ، میں آئینہ دکھاؤں گا۔ بے شک، بے شک۔ مجھے بلاؤ، میں آئینہ دکھاؤں گا۔ یہ کسی اور سے کہو، مجھے نہیں۔ نہ چھُس بہٕ ادارہ تحقیقات اسلامیُک کانٛہہ مبلغ، نہ چھُس بہٕ یہِ ہسا مبارک ربانی، نہ چھُس بہٕ عمر عطاری۔ یہ نہیں، یہ ٹریٹمنٹ مجھ پر نہیں۔ پتہٕ گٔژھوا تُہۍ گرٕ پتہٕ گرٕ کۄیمہٕ کٮ۪ن نوجوانن، پتہٕ ؤنِوا امیٖن صٲبس ترٛٲوِس خوف، حامی صٲب مانُن سُہ جلسس منٛز کینٛہہ، سُہ مانُن حامی صٲب کینٛہہ، مےٚ کریمے ژےٚ ژھۄپہٕ، ییٚلہِ ژےٚ پروگرام کرنووُتھ کینسل عیشمُقامس منٛز۔ بے شک، بے شک۔ کریو واز کتہِ؟ کتہِ کریو مےٚ واز؟ گوٚو سا؟ نہ، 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 یُس ژےٚ مولانا مشتاق احمد خان صٲبس پٮ۪ٹھ داو گیُنٛدُتھ علیہ رحمس پٮ۪ٹھ، نہ، نہ، مےٚ پٮ۪ٹھ نہٕ سُہ کینٛہہ۔ گوٚو سا؟ اتھ چیٖزس دِمے ژےٚ بہٕ جواب انشاءاللہ الرحمن، عنقریب انشاءاللہ الرحمن۔ بہٕ چھُسے ژےٚ پیاران، اگر تۄہہِ بحث کٔروٕ تہٕ تیٚلہِ اوسوٕ بحث یِہوٚے اہل سنتُک مفاد نظرِ تل تھٲوِتھ۔ اگر تۄہہِ وۄنۍ اکھ بکواس کوٚروٕ، اکھ لفظ ووٚنوٕ، تیٚلہِ وَنو بہٕ تۄہہِ وۄنۍ ٲیٖنہٕ کِتھ پٲٹھۍ چھُ ہاوُن آسان۔